یا سردی مز کی بیمار واریاہ زیادہ لکن ستاوان بلکہ کی لکھ زن یت من خطر تم لکھ بلڈ پریشر زیادہ روزان وزن زیادہ مڈ زیادہ فیٹی لیور شوگر لکن خطر یت من زیادہ یت من چھاتہ ہند دد بڑان ہارٹ اٹیک گھنک چانس زیادہ روزان یا سٹروک یعنی حرکت گھنک زیادہ چانس روزان اسے زون مے گنیمت بہ کر تیس ات آز کت کیونکہ موقع یس یس انسانس وزن زیادہ یس یس انسانس خون مٹمت یا رگ تنگ گمت دلس پہ دباؤ ٹرائیگلسرائڈس یا کولسٹرال زیادہ روزان فیٹی لیور شوگر تہند خطر بہتر مشور کہ تم پہ آز ہجامہ کرنا کٹنگ کرنا تاکہ ڈیڈ بلڈ نیر تو رگن اس ایکوملیٹڈ بلڈ باڈی من آس اس چربی اس فیٹ یہ گھس کم رگن گھن تھپ یل بلاکیٹ گھس ختم تہند اس رگن ہن تنگی یا خون کی مچر یہ گھس کم تو تم ہیکن بہتر پاٹ پن یہ سردی ہند دور گزرت تو بیس پہ امن لکن خصوصی طور خیال تاون تریش گرم چین سردی مز نیرون ٹھنڈ آب نس ان کرون یم وقت بہت آسان پتہ یل تھود وتھن یکدم نہ تھود وتھن کی وار وار واش کرون آرام سان تھوڑا باڈی سٹریچنگ کرون تم پت وتھن آرام سان تھود کان سہار رٹون لبہ ست تھپ کرت وتھن تو ڈائریکٹ نہ کھڑا گژھن کی اگر تو امن چیزن ہند خیال تھو تو تو ہیکو حرکت گژھن نش ہارٹ اٹیک گژھن نش بچت امید چھ کہ تہ آس میون ویڈیو پسند آمت تھی کریو ضرور پنن یارن دوستن نش درس شیئر السلام علیکم